پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ اکھ ہندو انتہا پسند تہٕ دہشت گرد مُلک۔ اتھ منٛز نہ چھِ کانٛہہ شک تہٕ نہ زٕ راے۔ مودی سٕنٛز ہند انتہا پسند بھارتی حکومت پننِس RSS کِس ہندوتوا ایجنڈس پوچھر دِنہٕ تہٕ بھارتی ہندو اکثریتُک سیٲسی طور فٲیدٕ تہٕ حمایت حٲصِل کرنہٕ باپتھ ییٚمہِ انمان پہلگام واقعہٕ کہِ منظم فلیگ آپریشن کہِ ذٔریعہٕ پٲکستانس تہٕ آزاد کٔشیٖرِ ہٕنٛدٮ۪ن علاقن منٛز مسجدن تہٕ شہری آبٲدین پٮ۪ٹھ میزائل حملہٕ کٔرِتھ بے گناہ عام لوٗکھ، معصوم بچہٕ تہٕ خواتین شہید کرِ، تمہِ کِنۍ سپُد ثٲبت زِ بھارت چھِ انسٲنی اصوٗلن تہٕ عالمی قوانینن ہٕنٛز کھُلم کھُلا خلاف ورزی کٔرِتھ خطس منٛز پنٕنۍ بالادستی تہٕ چودراہٹ قٲیِم کرُن یژھان۔ مگر پٲکستان کہِ طرفہٕ بھارتی جارحیتُک کامیاب دفاع تہٕ بھارتی پانٛژھ جنگی جہازن ہٕنٛز تبٲہی پتہٕ لٲج بھارتن میڈیا پروپیگنڈا ذٔریعہٕ پٲکستٲنۍ جوٲبی حملن ہٕنٛدِ اپُز دعویٰ کٔرِتھ مظلوم بننٕچ تہِ کوٗشش کرنہٕ۔ مگر پٲکستانن اوس گۄڈے یہِ واضح کوٚرمُت زِ پٲکستان چھِ جوٲبی کاروٲیی ہُنٛد نہ صرف حق تھاوان، بلکہِ پٲکستان دِیہِ بھارتی جنگی جارحیتُک پننہِ مرضی سۭتۍ تیُتھ مؤثر جواب یُس نہٕ بھارت زانٛہہ تہِ مُشرٲوِتھ ہیٚکہِ۔ از صُبحن سحرٕ وِزِ کٔر پٲکستانن بنیان مرصوص آپریشن کہِ ذٔریعہٕ بھارتی جارحیتُک مؤثر تہٕ تباہ کُن جوٲبی کاروٲیی ہُنٛد باضٲبطہٕ آغاز۔ سٲدروار اطلاع مُطٲبِق آیہِ پٲکستان کہِ طرفہٕ JF thunder جنگی جہازن ہٕنٛدِ ذٔریعہٕ چلاونہٕ آمتیو میزائلو ذٔریعہٕ برہموس سٹوریج مُکمل طور تباہ کرنہٕ۔ میڈیا رپورٹو مُطٲبِق ٲس یہِ برہموس سٹوریج پٲکستانس خلاف میزائل حملن باپتھ استعمال سپدان۔ پٲکستانن کٔر آپریشن بنیان مرصوص کہِ ذٔریعہٕ اُدھم پور، پٹھان کوٹ، آدم پور، سرسا، بٹھنڈا تہٕ مابقی بھارتی علاقن منٛز بھارتی ایئر فیلڈ تام مُکمل طور تباہ، ییٚلہِ زن اُڑی سپلائی فیلڈ ڈپو تہٕ بھارتچن واریاہن فوجی تنصیباتن ہُنٛد نام و نشان مٹاونہٕ آو۔ پٲکستٲنۍ ایئر فورس چہِ جوٲبی کاروٲیی پتہٕ سپٕز بھارتی ملٹری سیٹلائٹ مُکمل طور ناکارہ، ییٚلہِ زن جنگ بندی لاینہِ أنٛدۍ پٔکۍ بھارتی فوجی کیمپ تہٕ چوکہِ ژٲنۍ پٲکستٲنۍ فوجن مارٹر گولو تہٕ توپو سۭتۍ تباہ کٔرۍ۔ پٲکستان تھاوِ آپریشن بنیان مرصوص کہِ ذٔریعہٕ بھارتی جارحیتس خلاف جوٲبی کاروٲیی ہُنٛد یہِ سلسلہٕ توٚتامَتھ جٲری، یوٚتام نہٕ بھارتی جنگی جنون مُکمل طور خاکس رلاونہٕ یِیہِ۔